ژےٚ ییٚلہِ ییٚتی 9 ذی الحجہ، ژٕ کٔرزِ نہٕ پنُن پان محروم، ژٕ کٔرزِ روزدٲری منٛز پنُن پان پیش۔ ژےٚ چھی تیٚلہِ وعدٕ پٔتمٮ۪ن گۄناہن تہِ کری اکہِ ؤری کٮ۪ن مغفرت پروردگار۔ یُس نوٚو ؤری یِنہٕ وول 1444 ہجری، ییٚلہِ 9 ذوالحجہ روزدر روزکھ، اکھ کری پٔتمہِ ؤری کٮ۪ن گۄناہن تہِ مغفرت، بیٚیہِ کری برٛونٛہمہِ ؤری کٮ۪ن گۄناہن تہِ مغفرت پروردگار۔ از کھٮ۪مو سحر انشاءاللہ، از روزو روزدر انشاءاللہ۔ منگو سائلاران مغفرت کر، اے خدائے ذوالجلال، کیازِ رحمتس پننِس متر بر، اے خدائے ذوالجلال۔ اسہِ چھِ وۄمید، از چھِ 8 ذوالحجہ، بیٚیہِ چھُ یوم الجمعہ۔ اسہِ چھِ وۄمید رحمتس پننِس متر بر، اے خدائے ذوالجلال۔ اُمید سۭتۍ سۭتۍ چھُ اعتراف۔ کیٛاہ؟ زون ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دریغ۔ عرشہِ والہِ ؤریَس ہے غلط چھُ گوٚمُت، عرشہِ والہِ 40 ؤرین ہے غلط چھُ گوٚمُت، عرشہِ والہِ 30 ؤرین ہے غلط چھُ گوٚمُت، عرشہِ والہِ زیننس تہٕ میننس منٛز ہے غلط چھُ گوٚمُت، عرشہِ والہِ وٕچھنس تہٕ بوزنس منٛز ہے غلط چھُ گوٚمُت، عرشہِ والہِ وۄتھنس تہٕ بیہنس منٛز ہے چھُ غلط گوٚمُت۔ زون ایمان کیٛاہ گوٚو، بس کفر کوٚر بے دریغ۔ مگر از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال، از ہدایت سٲنۍ دلبر، اے خدائے ذوالجلال۔ کیازِ؟ آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ ممکن چھُ وُنیُک تام آسہِ توبہٕ گوٚمُت غلط، ممکن چھُ وُنیُک تام آسہِ توبہٕ گوٚمُت اَپُز، مگر از چھِ وعدٕ کران چانہِ دربار، أسۍ آیہِ پوٚز توبہٕ کرنہِ جمعہ دۄہ۔ أسۍ آیہِ پوٚز توبہٕ کرنہِ ذی الحجہ کِس گۄڈٕنِکِس عشرس اندر۔ أسۍ آیہِ پوٚز اعتراف کرنہِ ییٚمہِ دۄہ۔ از چھِ اَسہِ وۄمید، جمعہ اختتام گژھنہٕ برونٛٹھٕے چھلکھ ژٕ سٲنۍ نامہ اعمال۔ از چھِ اَسہِ وۄمید، جمعہ اختتام گژھنہٕ برونٛٹھٕے کرکھ ژٕ پننہِ رحمت سۭتۍ مالا مال۔ آمین یا رب العالمین۔ آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ کاس گۄناہن ہُنٛد گوٚمُت شر، اے خدائے ذوالجلال۔ کاس گۄناہن ہُنٛد گوٚمُت شر، اے خدائے ذوالجلال۔ کیازِ یہِ چھُ یوم العرفہ۔